اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ آز پکو سورہ بقرہ، آیت نمبر 13 پٮ۪ٹھ، ان شاء اللہ الرحمن۔ وَإِذَا قِيلَ لَهُمْ آمِنُوا كَمَا آمَنَ النَّاسُ۔ ییٚلہِ یِمن لُکن وننہٕ چھُ یِوان، أنِو سا ایمان۔ وَإِذَا قِيلَ لَهُمْ آمِنُوا كَمَا آمَنَ النَّاسُ۔ یِتھ کٔنۍ لُکو ایمان اوٚن۔ قالوا، یِم چھِ ونان، أَنُؤْمِنُ كَمَا آمَنَ السُّفَهَاءُ۔ أسۍ انوا بیوقوٗفن ہٕنٛدۍ پٲٹھۍ ایمان؟ أَلَا إِنَّهُمْ هُمُ السُّفَهَاءُ۔ اللہ رب العزت فرماوان، یِمے چھِ بیوقوٗف، وَلَٰكِن لَا يَعْلَمُونَ، مگر یِمن چھنہٕ خبر کینٛہہ۔ اتٮ۪تھ آو وننہٕ کہِ تِمن لُکن ہٕنٛدۍ پٲٹھۍ أنِو ایمان۔ کٕمن لُکن ہٕنٛدۍ پٲٹھۍ؟ یِمو تۄہہِ برونٛٹھ ایمان اوٚن۔ یعنی بزرگانِ دیٖنن ہٕنٛدۍ پٲٹھۍ أنِو ایمان۔ یِم اسلامٕکۍ بزرگ ہستی چھِ گُزریمژٕ، تِہنٛدی پٲٹھۍ أنِو سا تُہۍ تہِ ایمان۔ اور تِہنٛز پیروی، تِمن پتہٕ پتہٕ پکُن ہسا چھُ تۄہہِ ذٔریعے نجات۔ یِم چھِ ونان، أسۍ انوا تِہنٛدۍ پٲٹھۍ ایمان؟ أسۍ چھا بیقل؟ در حقیقت چھِ یِمٕے بیقل، احمق، اور یِمن چھُنہٕ شعوٗر، یعنی یِم چھِنہٕ زانان کینٛہہ۔ گوٚو، امہِ آیتُک اکھ معنی چھُ یہِ تہِ کہِ پٔتمٮ۪ن ہٕنٛدۍ پٲٹھۍ أنِو ایمان۔ یِم لُکھ یہِ وَنن، ہے، پٔتِم کیٛاہ کرن، پٔتِم کیٛاہ ٲسۍ، تِم کتھ حسابس منٛز ٲسۍ، تِمن نسا ٲس نہٕ خبرٕے، تِمن نسا ٲس پتہٕے۔ گوٚو، یِم لُکھ چھِنہٕ اتھ ایمان کِس درجس اندر کینٛہہ۔ اور یِم بزرگن ہٕنٛدِس وتہِ نِش ڈلن، تِم چھِ منافقن ہٕنٛزِ وتہِ پٮ۪ٹھ۔ اور أزی چھِنہٕ بزرگن پٮ۪ٹھ طعن تشنیع کرن وٲلۍ موجود کینٛہہ، بلکہِ امہِ برونٛٹھ تہِ چھِ روٗدمٕتۍ بزرگن پٮ۪ٹھ طعن و تشنیع کرن وٲلۍ لُکھ۔ ییٚمہِ آیتہٕ سۭتۍ ہٮ۪کو أسۍ سمجھِتھ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعینن ہٕنٛز زندگی اور بزرگانِ دیٖنن ہُنٛد زندگی، یِتھ کٔنۍ تِمو ایمان اوٚن، تمی طرزٕ چھُ اَسہِ تہِ ایمان اَنُن اور اَسہِ تہِ ایمانس پٮ۪ٹھ تمی طریٖقہٕ پکُن۔ امہِ پتہٕ چھُ اللہ رب العزت خداے فرماوان، وَإِذْ لَقُوا الَّذِينَ آمَنُوا۔ لقاء، لقاء چھِ ونان مِلنس، سمکھنس۔ وَإِذْ لَقُوا الَّذِينَ آمَنُوا، ییٚلہِ یِم سمجھان چھِ، ییٚلہِ یِم ایمان والٮ۪ن سۭتۍ چھِ میلان، وَإِذْ لَقُوا الَّذِينَ آمَنُوا، یِم چھِ ونان، قَالُوا آمَنَّا، اَسہِ ہسا اوٚن ایمان۔ ییٚلہِ یِم ایمان والٮ۪ن چھِ سمکھان تہٕ یِم چھِ ونان، اَسہِ ہسا اوٚن ایمان۔ وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ، ییٚلہِ یِم پننٮ۪ن شیطانن چھِ سمکھان، پننٮ۪ن تِمن دوستن یِم شیاطیٖنی صفت چھِ، یعنی یِم زنہٕ ظٲہری انسان چھِ، مگر صفت چھِکھ شیطٲنی صفت۔ یِم چھِ انسان نما شیطان۔ یِتھ کٔنۍ قرآنن ووٚن، مِنَ الْجِنَّةِ وَالنَّاسِ۔ یِم چھِ یا انسانن منٛز یا جِنن منٛز۔ شیاطین الانس، انسانٕے چھِ، مگر چھُ ہُپٲرۍ شیطٲنی صفت یِمن۔ مگر چھِ یِم شیطٲنی خصلت، شیطٲنی دٮ۪ماغ۔ توے چھِنہ وَنان، ہے، نعوذ باللہ، فلٲنۍ ہسا شیطان حساب، یعنی أمِس چھُ منافقانہٕ طرز۔ برونٛٹھ کَنہِ چھُ اکھ، پٔتۍ کِنۍ چھُ بیٛاکھ۔ تی چھُ قرآن مجید وَنان، وَإِذْ لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا۔ ییٚلہِ یِم ایمان والٮ۪ن چھِ سمکھان، تہٕ وَنان چھِ، "اَسہِ ہسا اوٚن ایٖمان۔" وَإِذَا خَلَوْا إِلَىٰ شَيَاطِينِهِمْ، ییٚلہِ یِم شیطانن چھِ سمکھان، یعنی پننٮ۪ن تِمن دوستن تنہٲیی منٛز، یِم یِمن سۭتۍ تعلقات تھاوان چھِ، قَالُوا إِنَّا مَعَكُمْ إِنَّمَا نَحْنُ مُسْتَهْزِئُونَ۔ یِم چھِ وَنان، أسۍ کَتہِ چھِ تِمن سۭتۍ، ایٖمان والٮ۪ن سۭتۍ؟ أسۍ چھِ تِمن یِہُے مذاقہ کران۔ أسۍ چھِ تِمن یِہُے مذاقہ کران، أسۍ چھِ تِمن مسخرلا کران، اسان چھِ تِمن۔ یعنی تُہۍ وٕچھِو، اَمہِ آیتہِ سۭتۍ چھُ معلوٗم گژھان، یِم صحابہ کبارن ہٕنٛدۍ تہٕ پیشوانہِ دیٖنن ہُنٛد مذاق اُڑاین، یِم یِہُنٛد مذاق اُڑاین، یعنی علماء کرامن ہُنٛد مذاق اُڑاین، بزرگانِ دیٖنن ہُنٛد مذاق اُڑاین، یِم صحابہ کبارن ہُنٛد مذاق اُڑاین، یہِ ہسا چھُ منافقن ہٕنٛز کٲم۔ مذاق اُڑُن۔ یعنی تُہۍ وٕچھِو وٕنکٮ۪ن واریاہ عٲلِم چھِ تِم، یِم تبلیغ کران، پتہٕ چھِ تِمن ریٖلہٕ یِوان بناونہٕ، پتہٕ چھِ یِم کٲشِرۍ جوان تتھ مذاق بناوان۔ گوٚو، یہِ چھُ منافقن ہٕنٛز کٲم۔ قرآن کران بیان، یہ منافقوں کا کام ہے، مذاق بنانا، مذاق اڑانا۔ أزکِس دورس منٛز تہِ چھنہٕ یِمن لُکن ہٕنٛز کٔمی کینٛہہ، یِم دیٖنس مذاق چھِ بناوان تہٕ دیٖندارن چھِ مذاق بناوان۔ اللہ تعالیٰ چھُ یی ونان، وَإِذْ لَقُوا الَّذِينَ آمَنُوا قَالُوا آمَنَّا، ییٚلہِ مسجد منٛز یِن، یِم آسن ایٖماندار، یِمن آسہِ داڑِ ہن، یِمن آسہِ ٹوپہِ ہن دِتھ، یِم آسن مسجد منٛز نماز پران، یِم آسن سورُے کران۔ مسجد نٮ۪بر درٛاے، لوگُکھ مسجد تہِ مذاق بناوُن، امامن تہِ مذاق بناوُن، ہر کُنہِ چیٖزس مذاق بناوُن۔ خاندرس منٛز ٲسۍ، تتہِ چھِ بِہِتھ اصل پٲٹھۍ، نٮ۪بر درٛاے، لوگُکھ اکھ أکِس مذاق بناوُن۔ یہِ مذاق بناون وول، یہِ چھُ صفت منافقن ہُنٛد، کٲنٛسہِ مذاق بناوُن پٔتۍ کِنۍ۔ اور بالتخصیص دیٖندارن مذاق بناوُن۔ ییٚمہِ آیتہٕ سۭتۍ چھُ ثٲبت، یِم دیٖندارن مذاق بناون، یِم صحابہ کبارن مذاق بناون، یا یِم اولیاء کرامن مذاق بناون، تِمن متعلق چھِ آیہ کریم، اللہ تعالیٰ چھُ تِمن ونان، وما هم بمؤمنين إنما نحن مستهزئون، یِم چھِ ہنسی مذاق کران۔ بلکہِ چھُ امہِ پتہٕ اللہ تعالیٰ فرماوان، دپان، یِم چھا مذاق کران؟ یِم چھا بیہوٗدٕ کلام کران یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ متعلق؟ بیٚیہِ کران بیہوٗدٕ کلام صحابہ کبارن متعلق؟ نہ۔ الله يستهزئ بهم۔ خدا چھُ استہزاء فرماوان یِمن، یعنی خدا ہیٚکہِ نہٕ مذاق کٔرِتھ کینٛہہ، مگر خدا چھُ استہزاء فرماوان یِمن متعلق، یعنی بدلہٕ چھُکھ دِوان امہِ مذاقُک۔ کیٛاہ؟ وَيَمُدُّهُمْ فِي طُغْيَانِهِمْ يَعْمَهُونَ۔ یِمن چھُ دِوان ٹائم۔ یِم چھِ بناوان مذاق، مگر یِمن چھُ دِوان خدا ٹائم۔ دیٖندٲری، دیٖندارن، اسلامس چھِ بناوان مذاق۔ تُہۍ وٕچھِو، کُنہِ فیٖلڈس چھُنہٕ مذاق یِوان بناونہٕ، صرف چھُ اسلامس، دیٖندٲری تہٕ دیٖندارن مذاق یِوان بناونہٕ۔ اللہ تعالیٰ چھُ یِمن ٹائم دِوان۔ طُغْيَانِهِمْ يَعْمَهُونَ، یِم چھِ پننہِ گمرٲہی منٛز نژان۔ یہ اپنی سرکشی میں بھٹکتے رہتے ہیں، کیونکہ ان کو ہدایت جو ہے میسر نہیں، اور اپنی سرکشی میں یہ بھٹکتے رہتے ہیں۔ امہِ پتہٕ چھُ اللہ رب العزت فرماوان، دپان، أُولَٰئِكَ الَّذِينَ اشْتَرَوُا الضَّلَالَةَ بِالْهُدَىٰ۔ یِمے لُکھ چھِ تِم، یِمو زن ہیوٚت مٔلۍ گمرٲہی۔ یِمو لُکو ہیٚژ مٔلۍ گمرٲہی ہدایتہٕ کہِ بدلہٕ۔ ہاں، یِمو لُکو ہیٚژ مٔلۍ گمرٲہی کمہِ بدلہٕ؟ ہدایتہٕ بدلہٕ۔ ہدایتہٕ کہِ بدلہٕ۔ فما ربحت تجارتهم۔ یِمن دیُت نہٕ کٕہٕنۍ تہِ فٲیدٕ کٔمۍ؟ پنٕنۍ تجارتن۔ اللہ اکبر۔ جو انہوں نے تجارت کی، کون سی تجارت؟ منافقانہ طرز، منافقت، پٔتۍ کِنۍ غیبت، اکھ أکۍ سُنٛد مذاق وغیرہ باقٕے چیٖز۔ فما ربحت تجارتهم وما كانوا مهتدين۔ یا یِم ٲسۍ نہٕ ہدایتٕچ وتھ زاننٕے۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان، مثلهم كمثل الذي إذ استوقد نارا۔ یِہٕنٛز مثال چھِ تِژھٕے، زن تہِ کوٚر یِمو سٮ۪ٹھاہ نارٕ ہنا زولُکھ أکِس انہِ گٹہِ منٛز۔ فلما أضاءت ما حوله، ییٚلہِ وۄنۍ أنٛدۍ پٔکۍ روشنی گٔے سٲرسٕے، جب سب روشن ہو گیا، ییٚلہِ أنٛدۍ پٔکۍ روشنی گٔے سٲرسٕے، ذهب الله بنورهم، خۄدایَن نیوٗ یِمن أچھن گاش۔ یعنی اکھ انسان چھُ کھوٗژمُت، أمِس چھُ خوف، اَمہِ پتہٕ کٔر أمۍ کٲم، اَمہِ پتہٕ زول أمۍ نار روشنی خٲطرٕ، روشنی تھٲوٕن تیار۔ مگر اس روشنی کی وجہ سے جب وہ روشن ہو گیا، ماحول روشن ہو گیا، اب یہ دیکھتا، أضاءت ما حوله، ذهب الله بنورهم، خۄدایَن نیوٗ أمِس گاشی۔ یعنی یِمن منافقن ہٕنٛز مثال چھِ یِژھٕے، زن تہِ زول یِمو نارا، وۄنۍ کرِہن اتھ نارس یا وٕشنیر یا وٕچھہن امیُک گاش، مگر خۄدایَن نیوٗکھ نوٗرٕے۔ وترکهم فی ظلمات لا یبصرون، اور یِم آے ترٛاونہٕ انہِ گٹن منٛز، یِمن چھُنہٕ وۄنۍ اتھی یِوان کہِ أسۍ کیٛاہ کرو۔ گوٚو منافقہٕ سُنٛد چھُ یہِ صفت کہِ أمِس چھُنہٕ یِوان اتھِ کینٛہہ۔ أچھ چھِ أمِس، مگر اتھِ چھُس نہٕ یِوان کینٛہہ، بوٗزِتھ چھُنہٕ بوزان کینٛہہ۔ صم، یِمے چھِ زٔڑۍ۔ صم، یہ گونگے ہیں۔ بکم، بکم، یہ گونگے ہیں۔ صم، یہ بہرے ہیں۔ یِم چھِ زٔڑۍ، بہرے۔ بکم، یہ گونگے ہیں۔ فهم لا، عمی، یِم چھِ أنۍ۔ فهم لا یرجعون، یِم یِن نہٕ واپس کینٛہہ، یِم یِن نہٕ واپس کینٛہہ۔ وما علینا الا البلاغ۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ عمل کرنُک توفیق۔ آمین۔ ان شاء اللہ الرحمن، پگاہ آسہِ آیت نمبر 19 پٮ۪ٹھ اُکُن ان شاء اللہ تفسیر۔ السلام علیکم ورحمۃ اللہ۔ گۄڈنیُک کمنٹ چھُ آمُت دیسو کنگ، یِم چھِ کانٛہہ، یہِ آسہِ کانٛہہ ہیوٚنٛد، أمۍ چھُ پنٕنۍ پٲٹھۍ لیوٗکھمُت، جے شری رام۔ اچھا، یہِ آسہِ ہیوٚنٛد تہٕ نہ، أسۍ چھِ وَنان السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِنہٕ جے شری رام وَنان کینٛہہ۔ اور ہیٚنٛدِس ہٮ۪کو نہٕ سلام تہِ کٔرِتھ کینٛہہ، أمِس ہٮ۪کو کٔرِتھ یہدیک اللہ، اللہ تعالیٰ کٔرِنَے ہدایت، اسلامس کُن یِیِو، اللہ تعالیٰ ہٲوۍنو بہار۔ دوٚیِم چھُ ہارون رشید صٲب، السلام وعلیکم السلام۔ باقٕے حضرات تہِ چھِ، انشاءاللہ یِم پتہٕ جُڑن، تِم تہِ کرن وعلیکم السلام۔ اللہ تعالیٰ تھٲوِنو تُہۍ تہِ سلامت، اَسہِ تہِ سلامت۔